6/8/2020، رفیقہ جی فرام UPS نواب بازار کھمریال، ففتھ جماعت اردو۔ سبقُک ناو چھُ صد مہادیو۔ پیارے بچو، السلام علیکم۔ کہا جاتا ہے کہ اس مقام کا نام شیو کے نام پر، شیو کے ایک پرم بھگت سدایت کے نام پر صد مہادیو پڑا، جو اپنے پچھلے جنم میں اسر تھا۔ دَپان وَننہٕ حض چھُ یِوان کہِ اَتھ جایہِ ہسا پیوٚو ناو، اَتھ مُقامَس ہسا پیوٚو ناو بھگوان شِو سٕنٛدِس أکِس پرم بھگتہٕ سٕنٛدِس ناوَس پٮ۪ٹھ، سدایت کِس ناوَس، ییٚمِس پرم بھگتَس سدایت اوس ناو، تٔمۍ سٕنٛدِس ناوَس پٮ۪ٹھ حض پیوٚو اَتھ صد مہادیو۔ جو اپنے پچھلے جنم میں اسر تھا، دَپان یُس اوس پننِس پچھلِس جنمس منٛز اوس اسر۔ اسر چھِ وَنان راکشس، محافظس، یُس حفاظت کرن وول آسہِ۔ ایک دن وہ اپنے اصلی روپ میں بھگوان شیو اور دیوی اُما کے درشنوں کے لیے یہاں آیا۔ دَپان اَکہِ دۄہ ہسا آو سُہ بھگوان شِو سٕنٛدِس تہٕ بیٚیہِ دیوی اُما ہٕنٛدِس درشن خٲطرٕ پننِس اصلی روٗپس منٛز اور۔ اس بھیانک شکل و صورت والے اسر کو دیکھ کر دیوی اُما کی چیخ نکلی۔ دَپان ییٚلہِ سُہ دیوی اُمن أمۍ سٕنٛز یہِ بھیانک شکل صوٗرت وٕچھ، خوفناک شکل صوٗرت وٕچھ، تہٕ یہِ ہسا گٔے، أمِس ہسا ژٔج کُنی چیٖخ نیٖرِتھ۔ سمادھی میں بیٹھے شیو جی نے جب یہ چیخ سنی تو وہ اپنا ترشول لے کر سدایت پر دے مارا۔ دَپان سمادھی منٛز یُس ہسا اوس یہِ شِو جی پَنٕنۍ یہِ عبادت کران، سُہ ہسا اوس تَمہِ وِزِ تۄہہِ ہسا یہِ دیوی اُما ہٕنٛز چیٖخ بوزان، تہٕ سُہ ہسا تٔمۍ ہسا کوٚر پَنُن ترشوٗل تہٕ کوٚرُن ہسا أمِس پٮ۪ٹھ وار۔ تہٕ لویُن ہسا أمِس یہِ دٔڑِتھ۔ ترشول کا یہ وار اس کے لیے مہلک ثابت ہوا۔ دَپان ترشوٗلہٕ سۭتۍ یُس ہسا أمِس پٮ۪ٹھ یہِ حملہٕ کوٚر، تہٕ یہِ ہسا گوٚو أمِس مہلک، اَمہِ سۭتۍ ہسا گوٚو یہِ ہلاک، یہِ ہسا موٗد۔ آخری سانسیں لیتے ہوئے یہ بھگت بھگوان کا نام جپنے لگا۔ دَپان یوٚتام ہسا ٲخری شاہ أمِس کھسان اوس، تہٕ یہِ ہسا اوس بھگوان سُنٛد ناو زبٲنۍ پٮ۪ٹھ ہٮ۪وان۔ یہ سن کر بھگوان شیو کو نہایت افسوس ہوا۔ دَپان یہِ بوٗزِتھ ہسا گوٚو بھگوان شِوَس سٮ۪ٹھاہ افسوس۔ وہ سمادھی چھوڑ کر اس کے پاس آئے اور اس سے دوبارہ زندگی کا وردان دینے کی پیشکش کی۔ دَپان یہِ سُہ ہسا درٛاو پننہِ ییٚمہِ سمادھی منٛز، سمادھی گٔے ییٚتٮ۪ن سُہ پَنُن سُہ عبادت اوس کران ییٚمہِ جایہِ، ییٚتہِ اَمہِ منٛز ہسا درٛاو نٮ۪بر، آو سُہ أمِس نِش نزدیٖک تہٕ لوٚگ سُہ أمِس دُبارٕ زِندگی منٛگنہِ۔ سدایت نے پرارتھنا کی کہ اے بھگوان، مجھے مرنے دیجیے۔ دَپان سدایتن ہسا کوٚر أمِس سٮ۪ٹھاہ التجا کہِ اے بھگوان، مےٚ دِ ژٕ مرنہٕ، تاکہ میں آپ کے ہاتھوں مرتیو پا کر پراپت کر سکوں، تاکہ بہٕ ہسا، مرتیو گوٚو موت، بہٕ ہسا مَرٕ چانیو اَتھو، تہٕ بہٕ ہسا، مُکتی گوٚو نجات، پراپت گوٚو حٲصِل گژھُن۔ دَپان تاکہِ بہٕ ہسا مَرٕ چانیو اَتھو، مےٚ ہسا گژھِ چانیو اَتھو موت حٲصِل، تہٕ بہٕ ہسا لَبہٕ نجات، مےٚ ہسا گژھِ پَنُن سُہ مقصد حٲصِل۔ اس کی پرارتھنا سن کر بھگوان شیو خوش ہوئے اور اسے وردان دیا۔ دَپان یہِ بوٗزِتھ ہسا گوٚو، أمۍ سٕنٛز یہِ التجا بوٗزِتھ، أمۍ سُنٛد یہِ عٲجزی بوٗزِتھ ہسا گوٚو بھگوان شِو سٮ۪ٹھاہ خۄش، تہٕ تٔمۍ ہسا دیُت أمِس یہِ لفظ، یہِ وٲڈ، یہِ قول ہسا دیُتنَس، انعام دیُتنَس کہ وہ جیون مرن کے چکر سے نجات پائے، کہِ سُہ ہسا یُس ہسا جیون مرن، یہِ دُبارٕ یہِ اَمہِ پَتہٕ مٔرِتھ چکر چھِ پٮ۪وان یِمَن دِنۍ، تِم نِش ہسا لَبہِ یہِ نجات۔ اور اس کا نام بھگوان شیو، بھگوان کے نام سے پہلے لیا جائے گا۔ تہٕ بیٚیہِ ہسا یی أمۍ سُنٛد ناو بھگوانَس برٛونٛہہ نِنہٕ۔ اس طرح اس مقام کا نام صد مہادیو پڑا۔ دَپان یِتھ کٔنۍ ہسا پیوٚو اَمہِ جایہِ ہُنٛد ناو صد مہادیو۔ باقی والسلام۔